وأصحابه أجمعين، وأما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم. ومن يطع الله ورسوله فذلك الفوز العظيم. وقال تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. عقیدت احترام سان درودن ڈال محبت سان اکہِ لٹہِ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم، هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. يا أكرم الخلق ما لي من ألوذ به سواك عند حلول الحادث اللمم. يا رب بالمصطفى بلغ مقاصدنا، يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. ثم الرضا عن أبي بكر وعن عمر وعن علي وعن عثمان ذي الكرم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. تس پادشاہس شوٗبہِ کرٕنۍ خاص گدٲیی۔ تس پاد شوٗبہِ کرٕنۍ خاص گدٲیی۔ نعت تہِ تہٕ پیغام تہِ۔ تس پادشاہس شوٗبہِ کرٕنۍ خاص گدٲیی، یس زیرِ نگین عرش کرسی لوح و قلم چھُ، یس زیرِ نگین عرش کرسی لوح۔ از چھُ حجاج کرام مکہ مدینہ قریب۔ پننہِ آواز رلٲیِو دِلہٕ سۭتۍ تِہنٛزن آوازن سۭتۍ۔ تِمن عاشقن یِم پننہِ عرضی از حضورس قریب روٗزِتھ عرض آسن کران۔ دوٚپُس، تَمے صحنِ پاکُک خاک ملُن شوٗبہِ۔ مدینس گژھنُک چھُ سارنٕے آرزو، ؤنِو دِل، دوٚپُس، تَمہِ صحنِ پاکُک خاک۔ خاک ملوٗن شوبِ جبیٖن، یتھ خاکہِ پاک کیٖمیا کھۄتہٕ زیادٕ اثر چھُ، یتھ خاکہِ پاکس کیٖمیا کھۄتہٕ زیادٕ۔ بر حسنِ یوسف آس شیدا، بی بہٕ زلیخا ہا پایہِ بڑیو۔ چون عاشق پانہٕ خدا ہانند بانیو، چون عاشق پانہٕ خدا ہا ٹاٹھۍ نبیو، چون عاشق پانہٕ۔ کیٛاہ دکہٕ زدس دٲدۍ لدس نکھٕ یِیِو۔ کیٛاہ دکہٕ زدس دٲدۍ لدس نکھٕ یِیِو۔ ییٚمِس طبیبس تُہۍ آلو کران چھِو، سُہ طبیب چھُ جسمٲنی دادٮ۪ن تہِ علاج کران، روحٲنی بٮ۪مارٮ۪ن تہِ علاج کران۔ اور سُہ طبیب چھُ سٲنۍ آلو بالکل بوزان۔ لہذا حاضری قلب سان دِیِو یا رسول اللہ۔ دوٚپُس، کیٛاہ دکہٕ زدس دٲدۍ لدس نکھٕ یِیِو۔ کیٛاہ دکہٕ زدس دٲدۍ لدس نکھٕ یِیِو۔ حضرت یس چھۄکہٕ لدس جویہِ وسان خوٗنہِ جگر چھُ، یس چھۄکہٕ لدس جویہِ وسان خوٗنہِ جگر۔ آتس پادشاہس شوٗبہِ کرٕنۍ خاص۔ اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اجعله لنا حجة يا رب العالمين. اللهم يا محول الأحوال، حول حالنا وحال المسلمين إلى أحسن الحال. اللهم احفظ الإسلام والمسلمين. اللهم ادفع عن المسلمين شر الظالمين. اللهم ادفع عن أهل السنة والجماعة شر الظالمين، واحفظنا واحفظ إيماننا يا أرحم الراحمين. إنا نعوذ بك من المسيح الدجال. اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا والآخرة، ونعوذ بك من شرور أنفسنا، ونعوذ بك من شرور اليهود والنصارى. وصلى الله على سيدنا مولانا محمد وعلى آله وصحبه أجمعين. سیریت عظیم الشان، نورانی، ایمانی، عرفانی، رحمت للعالمین کانفرنس اندر زیر اہتمام دارالعلوم دارالشفا و منہاج الاسلام جمع کٔرۍ۔ اللہ تبارک و تعالیٰ تھٲیِن اَسہِ سارنٕے یتھ اتحادس سۭتۍ قٲیِم و دٲیِم انشاءاللہ الرحمن۔ اَسہِ کٔرِن یوٚت یُن قبوٗل۔ مخدوم صٲبنِس سایس تل کنۍ چھِ أسۍ وٕنکیٚس تہِ، قیامتٕکۍ دۄہ تہِ تھٲیِن اللہ تعالیٰ اَسہِ یِہنٛدِس سایس تل کنۍ۔ کیازِ اعلیٰ حضرت عظیم المرتبت، مجدد دین و ملت، امام اہل سنت، مفکر، محدث، الشاہ امام احمد رضا علیہ رحمہ فرماون، کیسے آقاؤں کا گدا ہوں رضا، کیسے آقاؤں کا گدا ہوں رضا، بول بالے میری سرکاروں کے۔ اور برونٛہہ کُن فرماون بیٚیہِ شاہ، مےٚ اوس اوترٕ أکِس جایہِ تبلیغ کران، وعظ نصیحت ٲس أکِس جایہِ کانفرنس اکھ۔ بہٕ گوس بڑٕ حیران، اتہِ اوس مولانا اکھ، پانہٕ ڈاکٹر ونان وغیرہ، مےٚ چھُنہٕ تنقیدُک غرض کینٛہہ، لیکن میں آپ کو بیدار کرنا چاہتا ہوں۔ اتہِ ووت ڈاکٹر اکھ پانس حنفی تہِ، پیٖر تہِ وغیرہ باقٕے چیٖز تہِ۔ دوٚپُن، از چھِ أڑۍ درٛٲمٕتۍ، تِم چھِ اعلیٰ حضرتس پیش کران زیادٕ۔ اسہِ پزِ شاہ ہمدان پیش کرُن۔ مےٚ دوٚپ، کتنا جاہل ہے یہ عالم ہو کر کے بھی، اس کو پتہ نہیں کہ ہم اعلیٰ حضرت سے نہیں ملاتے ہیں لوگوں کو، ہم اعلیٰ حضرت کی فکر سے لوگوں کو ملاتے ہیں۔ ہم اعلیٰ حضرت کی ذات سے نہیں ملانا چاہتے ہیں۔ اعلیٰ حضرت نے جن لوگوں سے ہمیں جوڑا ہے، ان سے ہم جڑنا چاہتے ہیں۔ لیکن یہ اس زمانے میں اعلیٰ حضرت ہی وہ ذات ہے جو اہل السنہ اور سارے اولیاء اللہ کے ترجمان بن چکے ہیں اس زمانے میں، اور اس کو یہ بھی پتا نہیں کہ یہ کہتے کیا ہے۔ تو انہوں نے کہا کہ لوگ آج اعلیٰ حضرت کو زیادہ پیش کرتے ہیں، ہمیں تو شاہ ہمدان کو پیش کرنا چاہیے، ہمیں تو محبوب العالم کو پیش کرنا چاہیے۔ میں نے ان کو نشاندہی کی ہے کہ شاید ابھی آپ باہر نہیں نکلے ہیں۔ آج شاہ ہمدان کے نام پر لوگ مدرسہ چلاتے ہیں صرف چندہ جمع کرنے کے لیے، لیکن اندر لوگوں کو شاہ ہمدان سے دور کرنے کی سازش کرتے ہیں۔ جس شاہ ولی اللہ محدث دہلوی نے میلاد کا جواز بھی دیا ہے اور اپنے والد محترم کے بارے میں کہا، وہ سالانہ حضور کا میلاد کرتے تھے، اس شاہ ولی اللہ کے نام پر میلاد کے مخالفین نے مدرسے قائم کیے ہوئے ہیں۔ میں حیران ہو گیا، راز کیا ہے؟ تو سوال کا جواب یہی آیا، یہ لوگوں کو دھوکہ دے رہے پیسہ جمع کرنے کے لیے اور ان کے پاس کچھ نہیں ہے۔ تو میں حیران ہو گیا۔ اب حنفیت کی پہچان بھی ان لوگوں نے بگاڑ ڈالی ہے۔ اب ولی اللہ، اولیاء کو ماننے کی جو باتیں تھی، اس کو بھی انہوں نے مداخلت کی ہے۔ اب اس نام کو بھی انہوں نے بگاڑ دیا۔ اب ان لوگوں کی جو پہچان کرنی ہے زمانے میں کہ صحیح حنفی کون ہے، صحیح اولیاء کو ماننے والا کون ہے، تو موجودہ زمانے میں اعلیٰ حضرت ہی وہ پہچان ہے جس سے صحیح حنفیت کی پہچان ہو رہی ہے۔ نعرہ تکبیر، نعرہ رسالت، مسلک اعلیٰ حضرت، مسلک اعلیٰ حضرت۔ تو اعلیٰ حضرت فرماتے ہیں، تیری سرکار میں لاتا ہے رضا اس کو شفیع۔ اونچی آواز سے کہہ دو سبحان اللہ۔ میں نے یہی شعر اس اسٹیج پر پڑھا اور اس مولوی کو دیا۔ میں نے کہا، سن، اعلیٰ حضرت نے یہ نہیں کہا کہ میری طرف آؤ، انہوں نے خود کہا، آقا، تیری سرکار میں لاتا ہے رضا اس کو شفیع۔ سبحان اللہ۔ میں نے کہا، غور کر، اعلیٰ حضرت نے ہمیں غوث اعظم سے ملا دیا ہے۔ اعلیٰ حضرت نے ہمیں غوث اعظم سے ملا دیا ہے۔ کیا کہتے ہیں؟ تیری سرکار میں لاتا ہے رضا اس کو شفیع، جو میرا غوث ہے، لاڈلا بیٹا تیرا۔ سبحان اللہ۔ جو میرا غوث ہے، لاڈلا بیٹا تیرا۔ تو دوستان محترم، میرے بزرگو، میرے دوستو، أسۍ چھِ اولیاء ہٕنٛدٮ۪ن ساین اندر وٕنکیٚس۔ بابا داؤد خاکی۔ بڑٕ ؤنِو سٲری سبحان اللہ۔ مےٚ چھُ بار بار لُکھ سوال کران، یہ داؤدی، داؤدی کیا ہے؟ تو میں تمہیں بتانا چاہتا ہوں، شاید میں نے بتا بھی دیا ہے، لیکن تحدیث نعمت کے طور پر اس جگہ میں عرض کرنا ضروری سمجھتا ہوں۔ یہ نسبت بابا داؤد خاکی کی طرف سے مجھے ایک بزرگ نے رکھی ہوئی ہے، ورنہ میں کوئی اللہ اکبر۔ یا رسول اللہ، نہیں چھوڑیں گے، نہیں چھوڑیں گے۔ اور ہم نے ہر جگہ یہی کہا۔ از چھِ لوٗکھ ونان اعلیٰ حضرت مشرک، معاذ اللہ من غضب اللہ۔ مےٚ دوٚپ، اعلیٰ حضرت چھُ 100 ؤری برونٛہہ بس، لیکن بابا داؤد خاکی 600 سال پہلے کے ہیں۔ سبحان اللہ۔ اب انہوں نے جو ولیوں کے بارے میں عقیدہ دیا، پہلے میں وہ عرض کرنا چاہ رہا ہوں، اس کے بعد میں آیت کا ترجمہ کر کے اس پر تھوڑی سی مختصر گفتگو۔ تو میں عرض کر رہا تھا، 600 ؤری برونٛہہ یۄس سونچ اولیاء کرامن ہٕنٛز ٲسمٕژ چھِ، وہ یہ تھی کہ بابا داؤد خاکی ورد المریدینس اندر لیکھان گۄڈنیتھ، شکر للہ حال من ہر لحظہ نیکوتر شدس، شیخ الشیخان شیخ حمزہ تا مرا رہبر شدس۔ چیف جسٹس آف کشمیر یُس تمہِ وقتہٕ اوسمُت چھُ، قاضی القضاۃ، ییٚلہِ محبوب العالم سٕنٛز نظر پیٚیہِ، أمۍ ترٲو کُرسی، تھٔز کُرسی، ظٲہری نظرن منٛز چیف جسٹس کُرسی، یہِ ترٛاوٕنۍ، یہِ ما چھِ لۄکٕٹ کتھا؟ سانٮ۪ن نظرن منٛز چھِ یِہوٚے بٔڑ کُرسی، مگر ییٚلہِ أمۍ یہِ ترٛٲو، پتہٕ کیٛاہ ووٚنُن؟ دوٚپُن، ینہٕ مےٚ پیٖر بنیو محبوب العالم، تنہٕ گوٚو میون حال بہتر۔ سبحان اللہ۔ اب بولو، بابا داؤد خاکی نے اس کو بہتر کہا یا اس کی غلامی کو بہتر کہا؟ اب اونچی آواز سے کہنا پڑتا، سبحان اللہ۔ یہ ہمارے لیے بھی تعلیم ہے۔ جہاں میں بابا داؤد خاکی کا شعر عرض کر رہا ہوں گا، وہاں یہ ہمارے لیے ایک نصیحت بھی ہے۔ یُس اَسہِ دُنیا پرستی سمجھمٕژ چھِ پننہِ خٲطرٕ سردٲری، چونکہ مےٚ چھُ شاید موضوع منتخب آمُت کرنہٕ، ہماری بے راہ روی اور شریعت میں اس کا حل۔ شاید چھُ موضوع یی آمُت مقرر کرنہٕ، ہماری بے راہ روی اور شریعت میں اس کا حل۔ اگر تُہۍ اتھ غور کٔرِو، یہِ بے راہ روی لفظ کیٛاہ چھُ؟ یہِ چھِ عام أسۍ ونان، بے راہ روی گٔے زیادٕ۔ لیکن یُتھُے أسۍ بے راہ روی لفظ ونان، أسۍ چھِ فوراً نظر تراوان، سانہِ کورِ گٔے بے پردٕ۔ بے راہ روی ہُنٛد لفظ چھُ اَسہِ محدوٗد بنوومُت أتُے تامَتھ۔ یعنی بے حیٲیی ہسا گٔے زیادٕ، بے راہ روی۔ کورٮ۪ن ہسا چھِنہٕ پردے کران، بے حیٲیی ہسا گٔے، نوجوان ہسا گٔے خراب وغیرہ وغیرہ۔ اتھ چھُ اَسہِ تھوٚومُت ناو عام پٲٹھۍ بے راہ روی۔ مگر بہٕ یژھٕ اتھ لفظس لفظی ترجمہٕ کرُن تہٕ تۄہہِ ترِ پانے فکرِ، یہِ بے راہ روی چھا صرف مراد کورٮ۪ن ہٕنٛز بے پردگی، نوجوانن ہٕنٛز شراب نوشی تہٕ زار تہٕ باقی چیٖز، کِنہٕ یہِ چھُ اکھ وسیع المعنی اکھ لفظ اکھ، بے راہ روی۔ راہ گٔے وَتھ، روی گوٚو پکُن۔ بے راہ روی گوٚو بے وتہِ پکُن۔ چھُنہٕ بے راہ روی صرف کورٮ۪ن ہٕنٛز بے پردگی مراد کینٛہہ۔ بے راہ روی، تتھ وتہِ پکُن یۄس نہٕ سٲنۍ چھیی۔ تُہۍ چھِوا سٲری ہُشارٕے؟ تتھ وتہِ پکُن یۄس نہٕ سٲنۍ چھیی۔ یہِ گٔے بے راہ روی۔ اگر أمۍ سوٗد روٚٹ، یہِ پوٚکا صحیح وتہِ کِنہٕ غلط وتہِ؟ تَلہ سٲری ؤنِو۔ اگر أمۍ رُشوت رٔٹ، یہِ پوٚکا صحیح وتہِ کِنہٕ غلط وتہِ؟ اگر أمۍ اَپُز ووٚن، یہِ پوٚکا صحیح وتہِ کِنہٕ غلط وتہِ؟ یہِ گٔے بے راہ روی۔ اَسہِ چھُ تھوٚومُت بے راہ روی ناو بے پردگی۔ سُہ چھُ لاسٹُک سٹیج۔ اگر أسۍ نظر دِمو، کورِ بے پردٕ گژھنہِ یا سٲنۍ نوجوان بگڑٕنۍ، یہِ چھُ امیُک رِزلٹ پتہٕ۔ بہٕ وَنہٕ، یِم اَمہِ بۄن بے شُمار غلطی چھِ سانہِ ذٔریعہٕ گژھان، تِمن غلطین ہُنٛد رِزلٹ چھُ سانہِ کورِ بے حیا تہٕ سٲنۍ نوجوان بے حیا۔ یہِ چھُ اَمیُک رِزلٹ۔ مگر اصل چھُنہٕ دود اَسہِ وٕچھنٕے چھُ کیٛاہ چھُ۔ مےٚ کُن چھِوا سٲری؟ اصل دود چھِنہٕ أسۍ وٕچھان۔ نہ، نہ، نہ۔ اصل دود چھُنہٕ معاشرس منٛز بے راہ روی، کورٮ۪ن ہٕنٛز بے پردگی کینٛہہ۔ مےٚ ووٚن گۄڈے، یہِ چھُ انتہا۔ یہِ چھُ یِمن غلطین ہُنٛد رِزلٹ۔ اگر بچہِ نافرمان گوٚو، یہِ چھُ مٲلۍ سٕنٛزِ غلط تربیتُک رِزلٹ۔ ییٚتہِ چھِو حض؟ اگر بچی بے پردٕ گٔے، بے حیا بنے، یہِ چھُ مٲلِس ماجہِ ہٕنٛدِ غلط تربیتُک رِزلٹ۔ میٲنۍ کتھ چھا تھوڑا سمجھ یِوان؟ تو بے راہ روی لفظ چھُنہٕ محدوٗد بناوُن اکہِ لفظہٕ خٲطرٕ کینٛہہ، بلکہِ ییٚلہِ تہِ أسۍ وتہِ ڈلو، اسلام چہِ وتہِ ہٹِتھ پٔکۍ أسۍ، یہِ ہٹِتھ وتھ چھِ بے راہ روی، غلط وتہِ پکُن۔ چونکہ عقٲیدن ہٕنٛدِس بارس منٛز ہٮ۪کہٕ نہٕ وٕنکیٚس زیادٕ بیان کٔرِتھ کینٛہہ۔ بہٕ چھُس ییٚتہِ سمجھان، بے راہ روی ہُنٛد معنی چھُ وٕنکیٚس یِہوٚے کہِ عام معاشرس منٛز چھِ غلطی، یِمن مُتعلق کٔرۍتو کینٛہہ بیان۔ کیازِ بُتھِ چھُ لفظ آمُت لیکھنہٕ، اور شریعت میں اس کا حل۔ اگر أسۍ عقٲیدٕ کٮ۪ن بارن منٛز تہِ وٕچھو، عقٲیدن منٛز تہِ چھِ بے راہ روی۔ ہاں؟ عقٲیدن منٛز تہِ چھِ بے راہ روی۔ ییٚلہِ غلط وتہِ پوٚک انسان، عقیٖدس منٛز غلط عقیٖدٕ روٚٹ، یہِ تہِ چھِ بے راہ روی۔ غلط وتہِ پوٚک نہ حض یہِ؟ ہاں؟ قرآن وَنہِ نبی چھُ زِندٕ، بیٛاکھ وَتہِ حض یَپٲرۍ نبی چھُ مُردٕ، یہِ پوٚکا صحیح وتہِ کِنہٕ غلط وتہِ؟ یہِ تہِ چھُ بے راہ روی کران۔ وۄنۍ آوا تھوڑا تۄہہِ اشارس منٛز کہِ یہِ بے راہ روی ہُنٛد لفظ کوتاہ وسیع المعنی چھُ، اتھ منٛز کوتاہ معنی چھُ۔ بلکہ میانیو دوستو، میانیو بزرگو، بس بیدار ہو جاؤ ایک مرتبہ، پہلے سبحان اللہ کہہ دو اونچی آواز سے، پورا مجمع جھوم کے بولے سبحان اللہ۔ مولا گواہ رہنا، تیرے بندے تیرا ذکر کر رہے ہیں۔ خدایا اچھی جزا عطا فرما، اونچی آواز سے کہہ دو سبحان اللہ۔ عزیزو، میانیو بزرگو، میانیو دوستو، اللہ تبارک و تعالیٰ سٕنٛدیو بندو، وۄنۍ آوا سمجھ یہِ بے راہ روی ہُنٛد لفظ؟ اتھ منٛز ما اکے غلطی، زٕ غلطی، ترٛےٚ غلطی، ژور غلطی۔ ییٚلہِ تہِ انسان وتہِ ڈوٚل، یہِ عقیٖدٕ چہِ وتہِ ڈٔلتن، یہِ عملی وتہِ ڈٔلتن، یہِ کیٛاہ پوٚک؟ یہِ کیٛاہ گوٚو؟ أمۍ کیٛاہ کٔر؟ بے راہ روی، ؤنِو سٲری، أمۍ کیٛاہ کٔر؟ بے راہ روی، راہ گٔے وَتھ، بے گٔے غلط، روی گوٚو پکُن، غلط وتہِ پکُن۔ أتھۍ چھُ ناو بے راہ روی۔ تو دوستو، میانیو بزرگو، اگر یہِ بے راہ روی علماء کرامن ہُنٛد استقبال کرنس منٛز ؤنِو اکہِ لٹہِ صلی اللہ علیہ یا رسول اللہ۔ صلی اللہ علیہ۔ 1:30 بجے، 1:30 بجے۔ بڑِ ؤنِو سٲری، دَپُو سانہِ مجلس تما أنِو۔ گۄنہگارن چھِ تُہنٛدِ سۭتۍ زیب۔ صلی اللہ علیک یا رسول، علیک یا حبیب۔ تو میانیو دوستو، اسلامٕچ وتھ کیٛاہ چھِ وۄنۍ؟ بنی الاسلام علی خمس۔ حضورو فرمو، اسلامٕچ بنیاد چھِ کٔژن چیٖزن پٮ۪ٹھ؟ بولو، کٔژن چیٖزن پٮ۪ٹھ؟ حج کرُن۔ یہِ چھِ اسلامٕچ وتھ۔ یِم پانٛژھ چیٖز، یُس یِمو پانٛژو چیٖزو غلط گوٚو، سُہ پوٚک بے راہ روی منٛز، سُہ گوٚو بے راہ روا۔ اور میانیو دوستو، ییٚمۍ نہٕ نماز پٔر، سُہ چھا صحیح وتہِ کِنہٕ غلط وتہِ؟ بولیے۔ حضورو فرمو، الفرق بین العبد والکفر ترک الصلاۃ۔ حضورو فرمو، کافرس تہٕ بندے مسلمانس چھِ نمازِ ہٕنٛزٕے فرق آسان۔ یُس بے نمٲز بنیو، سُہ پوٚکا وۄنۍ صحیح وتہِ کِنہٕ غلط وتہِ؟ اگر وۄنۍ یہِ غلط وتہِ پوٚک، أمۍ کیٛاہ کٔر وۄنۍ؟ بے راہ روی۔ تۄہہِ چھا سمجھ میٲنۍ کتھ یِوان؟ أمۍ کیٛاہ کٔر وۄنۍ؟ اگر یہِ سنتن خلاف گوٚو، أمۍ کیٛاہ کٔر؟ اونچی آواز سے بولو۔ اگر أمۍ سنتن خلاف کوٚر، یہِ کیٛاہ بنیو؟ بے راہ روا، غلط وتہِ پکن وول، بے راہ روا، وتہِ غلط پکن وول۔ عزیزو میانیو، شریعتس مخالف کوٚرُن، أمۍ کیٛاہ کٔر؟ بے راہ روی۔ پردٕ کوٚرُن، أمۍ کیٛاہ کٔر؟ اپُز ووٚنُن، أمۍ کیٛاہ کٔر؟ رُشوت کھیٚن، أمۍ کیٛاہ کوٚر؟ حق کھیوٚن کٲنٛسہِ ہُنٛد، أمۍ کیٛاہ کوٚر؟ دوستو، میانیو بزرگو، ییٚلہِ تہِ یہِ غلط کٲم کانٛہہ کرِ، یہِ چھُ بے راہ روی آسان۔ یِمن بے راہ روین ہُنٛد نتیٖجہٕ چھُ نیران، سانہِ بچی چھِ گژھان بے حیا، سٲنۍ نوجوان چھِ گژھان بے حیا، مگر تِم چھِ پتہٕ گژھان بے حیا۔ گۄڈٕ چھُ آسان تمیُک سامان تیار گوٚمُت۔ سُہ چھُ پتہٕ امیُک آسان رِزلٹ، انتہا۔ حضور نبی کریم صلی اللہ علیہ وسلم فرمو، ادبوا اولادکم علی ثلاث خصال۔ پننٮ۪ن بچن کٔرِو ترٛٮ۪ن چیٖزن ہٕنٛز تربیت۔ یُتھُے بچہِ کھۄنہِ منٛز آو، امہِ پتہٕ چھُ حُکم، یہِ پکنٲیہُن صحیح وتہِ۔ بے راہ روا مہٕ کٔرِہُن یہِ، بے راہ روی منٛز گژھِ نہٕ یہِ گژھُن شِکار، یعنی یہِ گژھِ نہٕ غلط وتہِ پکُن۔ یہِ کتھ وتہِ گژھِ پکُن؟ یہِ لڑکی ٲسِن، یہِ بچی ٲسِن، یہِ بچہٕ ٲسِن، یہِ پکنٲیُن۔ اونچے، اونچے بولیے۔ یہِ پکنٲیُن صحیح وتہِ، بے راہ روا مہٕ بنٲیُن، صحیح وتہِ پکنٲیُن۔ حضور نبی کریم صلی اللہ علیہ وسلم فرمو، أمِس دِیِو گۄڈٕنیتھ کُس چیٖز؟ آز چھِ والدین شکایت کران، بچہٕ نہ حض ماننٕے، یِمن چھا حض حیا، یِمن چھا پتہ مول موج کیٛاہ کوٚر؟ بہٕ چھُس ونان، میرے بزرگ، میرے ماں صحیح کہہ رہے ہیں کہ بچے اب نہیں مانتے۔ وۄنۍ چھُنہٕ بچن حیا کینٛہہ، وۄنۍ چھُنہٕ کورٮ۪ن مٲلِس ماجہِ ہُنٛد حیا۔ مگر میٲنۍ بزرگ، میانہِ موجی مےٚ دِژ جواب، آز چھُکھ ژٕ بچس دپان، یہِ گژھِ مےٚ وفادار بنُن، یہِ گژھِ میٲنۍ حق ادا کرُن، لیکن ژےٚ تہِ اوسُے کُنہِ زمانس منٛز أمۍ سُنٛد تہِ حق۔ گۄڈٕ چھا مٲلِس ماجہِ بچن ہُنٛد حق، کِنہٕ گۄڈٕ چھُ بچن مٲلِس ماجہِ ہُنٛد حق؟ بڑِ ؤنِو سٲری۔ گۄڈٕ چھُ مٲلِس ماجہِ کُہُنٛد حق؟ بچن ہُنٛد حق۔ ییٚلہِ ہر کانٛہہ پنُن پنُن حق ادا کرِ، فتنہٕ مۄکلن، لڑایہِ مۄکلن، جھگڑٕ مۄکلن، گھریلو سطحس پٮ۪ٹھ، ہمسایہِ گری ہٕنٛدۍ معاملات، سوسائٹی ہٕنٛدۍ معاملات، ملکی سطحس، انٹرنیشنل سطحس، ییٚلہِ ہر کانٛہہ پننِس پننِس حقس کیٛاہ کرِ؟ رٲچھ۔ لڑایہِ گژھِ نا؟ کبھی نہیں۔ لڑاین تہٕ فتنن ہُنٛد اصل جڑ چھُ حقوق، حق تلفی۔ حق تلفی۔ وۄنۍ کٔمِس چھُ گۄڈٕنیتھ حق ادا کرٕنۍ؟ ییٚلہِ یہِ کرِ، وقت واتہِ، ہُہ بنہِ پانے وفادار۔ سُہ بنہِ پانے۔ اب بچے کے کیا حقوق ہیں والدین پر؟ زیادٕ گہرٲیی گژھنہٕ بجٲے بغیر اشارٕ نٕے کر بارس۔ حضور نبی کریم صلی اللہ علیہ وسلم فرمو، نکاح کرنہٕ پتہٕ اگر کٲنٛسہِ بسترس منٛز قربت آسہِ گژھٕنۍ، پہلے بسم اللہ پڑھ کے چلے جاؤ۔ بسم اللہ پڑھ کے چلے جاؤ۔ اگر کٲنٛسہِ قربت نزدیکی کرٕنۍ چھِ، بسم اللہ پڑھ کے چلے جاؤ۔ یہِ چھُ گۄڈٕنیُک حق۔ کیٛازِ؟ وجہ؟ فرمووُکھ، اگر بغیر بسم اللہ کانٛہہ قربت گژھِ، ہم بستری کرِ، شیطان اس بچے کے اندر داخل ہو جاتا ہے، مداخلت کر جاتا ہے۔ جو بچہ اس قربت کی وجہ سے حمل ٹھہر جائے گا، وہ بچہ شیطان کے پنجے میں پھنس جاتا ہے۔ اگر باپ بسم اللہ پڑھ کے قربت میں جائے گا۔ کۭتیاہ احکامات چھِ رسول کریمو اتے پٮ۪ٹھ، اتے پٮ۪ٹھ، اتے پٮ۪ٹھ۔ مےٚ ووٚن گۄڈَے، یِم چیٖز چھِنہٕ زیادٕ مُنٲسِب گژھان عوٲمی اجتماعس منٛز ضروٗر، لیکن ضروٗرت بھی ہے اس کی۔ کیٛازِ یِمن چیٖزن ہٕنٛدۍ تربیتی درسگاہ روٗدۍ نہٕ وۄنۍ اَسہِ گامہٕ گامہٕ، محلہٕ محلہٕ کینٛہہ۔ ییٚتہِ سٲنۍ بُزرگ گژھن، جوان گژھن، یِم ہیٚچھن، ہمیں نکاح کرنا ہے، پہلے ہمارے اوپر کون سی ذمہ داریاں ہیں۔ ایون کتابن اندر چھُ یہِ تہِ آمُت لیکھنہٕ، قربت کے دوران اگر والدین احتیاط نہ کریں گے، جو بچہ پیدا ہوں گے، یا وہ گونگے ہوں گے یا اندھے ہوں گے۔ بچہ جو پیدا ہوتا ہے، اگر وہ گونگا پیدا ہوا، چور بچہ زاو، اتھ منٛز آسہِ مٲلِس ماجہِ ہٕنٛز غلطی۔ اگر یہِ اوٚن پٲدٕ گوٚو، اتھ منٛز تہِ آسہِ مٲلِس ماجہِ ہٕنٛز غلطی۔ امِکۍ اثرات چھِ کمن پٮ۪ٹھ پٮ۪وان؟ تُہۍ چھِوا سٲری ییٚتہِ؟ تہِ ہن کرٕ نہٕ بہٕ کھوٗلِتھ بیان کینٛہہ کہِ امیُک وجہ، مگر وجہ چھُ مول موج۔ اگر بچہ پٲدٕ گوٚو، اوٚن زاو بچہ، چور زاو بچہ، امیُک وجہ آسہِ مٲلِس ماجہِ ہٕنٛزٕے غلطی، ییٚمِکۍ اثرات أمِس بچس پٮ۪ٹھ شِکمس اندر پیٚیہِ۔ دِیِو وۄنۍ مےٚ گۄڈٕ جواب، ییٚمِس نکاح پزِ کرُن، تٔمِس چھا گۄڈٕ نکاح ہیٚچھُن؟ اوے فرمو رسول کریمو صلی اللہ علیہ وسلم، طلب العلم فریضۃ علی کل مسلم و مسلمہ۔ فرمو ہر کٲنٛسہِ مسلمانس چھُ علم دین حٲصِل کرُن فرض عین۔ اَسہِ تھوٚو یاد مولوی صٲب، أمۍ پوٚر دیٖن، أمۍ پوٚر مولوی، أمِس کٔر دستار بندی، أسۍ گٔے آزاد أتھۍ سۭتۍ۔ علم دین حٲصِل کرُن چھُ ہر مسلمانس فرض۔ ہر مسلمانس فرض۔ بیٚیہِ سُہ فرض یُس نہٕ بیٚیہِ سٕنٛدِ کرنہٕ سۭتۍ ادا گژھٮ۪س۔ فرضس چھِ زٕ قٕسم، فرض عین، فرض کفایہ۔ فرض کفایہ گوٚو اگر اکھ ادا کرِ، بیٚیِس چھُ وسان نکھٕ۔ جیسے اگر وۄنۍ جنازٕ انسان پرِ، اگر جنازس منٛز 10 20 لُکھ گژھن شٲمِل علاقہٕ منٛز، یِمن سارنٕے چھُ یہِ نکھٕ وسان۔ اتھ کیٛاہ چھِ ونان؟ فرض نماز وٲژ وۄنۍ ظہر، أڑۍ زٕ پرو، أڑۍ دپن باقیو پوٚر، اسہِ ؤژھ نکھٕ، تہِ وسیا؟ بولیے۔ فرض عین چھِ ونان، فرض کفایہ کا ونان چھِ وۄنۍ تتھ، یُس أکۍ سٕنٛدِ کرنہٕ سۭتۍ بیٚین چھُ نکھٕ۔ فرض عین کتھ چھِ ونان؟ یُس نہٕ أکۍ سٕنٛدِ کرنہٕ سۭتۍ بیٚیِس نکھٕ چھُ وسان۔ اب جواب دے دو ضرور، فرمو، علم دین حٲصِل کرُن کیٛاہ چھُ؟ فرض عین۔ مگر وۄنۍ کوتاہ علم چھُ کرُن حٲصِل؟ مقرر چھُنہٕ ضروٗری ہر کٲنٛسہِ بنُن کینٛہہ۔ مفتی چھُنہٕ ضروٗری ہر کٲنٛسہِ بنُن۔ امام تہٕ مصنف چھُنہٕ ہر کٲنٛسہِ ضروٗری بنُن۔ نہ، نہ۔ مگر یِم پننہِ زندگی ہٕنٛدۍ دینی شرعی مسائل چھِ، تِم گژھن ہر مومنس پتہ آسٕنۍ، ہر مومنس خبر آسٕنۍ۔ یِتھے پٲٹھۍ اگر أمِس نماز چھِ لاگٕنۍ، أمِس چھُنا گۄڈٕ وضوٗ ہیٚچھُن؟ بولیے۔ وضوٗ چھُس نا حظ ہیٚچھُن؟ بے راہ روی کِتھ پٲٹھۍ چھِ گژھان؟ یِمو چیٖزو نِش دوٗر گٔے، اَسہِ چھَنہٕ پَیی کیٛاہ چھُ کَرُن، کِتھ پٲٹھۍ چھِ زندگی گُزارٕنۍ، کیٛاہ چھُ اسلام اَسہِ۔ حضور علیہ السلام فرموو، یُس باوضوٗ روزِ، بے ایمان مرِ نہٕ کینٛہہ۔ اگر موت یِیَس وضوٗ دوران، ایمان کی دولت نصیب ہو جائے گی۔ کَمہِ کہِ برکت؟ بولیے۔ أسۍ چھِ نمازو موٗجوٗب وضوٗ ژھٕنان ترٲیِتھ۔ وۄنۍ کُس بنایہِ وضوٗ، پتہٕ پرو نماز، وۄنۍ پرو گرِ۔ ژےٚ چھُ وضوٗک مسلہٕ آسان۔ عزیزو، میانیو بزرگو، میں گزارش کرنا چاہتا ہوں، ییٚمِس حج کرُن، تٔمِس چھُنا گۄڈٕ حج ہیٚچھُن؟ چھُنہٕ چکرا دِنہِ گژھُن کینٛہہ۔ درٛایہِ حج، رۄپیہِ گٔیَکھ زیادٕ، چکرا دِنہِ گژھُن۔ مےٚ گژھِ معٲفی دِنۍ، بہٕ چھُس نہٕ تنقیٖد کران کینٛہہ، لیکن مےٚ چھُ موضوع بے راہ روی اور اس کا شرعی حل۔ یہِ درٛاو یورٕ بے علم چھُنہٕ، أمِس چھَنہٕ پَیی فرض کیٛاہ گوٚو۔ دم کَمہِ سۭتۍ گژھِ، قۄربٲنی کَمہِ سۭتۍ گژھِ مےٚ وٲجِب؟ اگر یہِ غلطی گٔیی، اَمہِ سۭتۍ گژھِ یہِ قۄربٲنی لٲزِم۔ اگر یہِ غلطی گٔیی، یَتھ چھےٚ یہِ غلطی، یَتھ چھُ یہِ سَرِ باب۔ یِم چیٖز چھا گۄڈٕ أمِس ہیٚچھِنۍ کِنہٕ نہٕ؟ أسۍ ییٚلہِ حج تربیتس منٛز گژھو، تتہِ پرٛژھو نہٕ زٕہٕنۍ أسۍ شریعتُک سوال۔ تتہِ تہِ ودان حٲج صٲب، نہ حظ، توٚمُل کوتاہ تُلو سۭتۍ؟ ہاں؟ صحیح؟ آ، توٚمُل کوتاہ تُلو سۭتۍ؟ أڑۍ سونٛچان، اتھ ججیٖر کپٲرۍ بناو ٹرنکس منٛز بہٕ جاے رژھِ؟ یہِ تہِ گوٚژھ توٚتُے واتُن۔ یہ ہمارا حال ہے۔ اطلبوا العلم، دین حاصل کرو، من المہد الی اللحد۔ حضورو فرموو، زینہٕ پٮ۪ٹھ مرنس تام پٔرِو علمِ دین۔ علمِ دین پٔرِو، یِم مدرسہٕ چھِ تۄہہِ یِہوٚے تعلیٖم دِوان۔ مگر ہاے افسوس، اَسہِ اوس گامس منٛز غریٖب بچہ بوٗز، أمِس چھُنہٕ کھٮ۪ن چٮ۪نٕے آسان۔ ؤلِو بٔرِوُن دارالعلومس منٛز۔ مُبارک یِمن بچن، مُبارک یِمن بچن، یِمن تُہۍ غریٖب سمجھِتھ چھِو یوت ترٛاوان، لیکن خدا کی قسم، ان جیسا کوئی امیر ہی دنیا میں نہیں ہے۔ اپنی دولتوں پہ ناز کرنے اور رکھنے والوں، اپنی کرسیوں پہ ناز رکھنے والوں، خدا کی قسم، تم دنیا کی گاڑیوں پہ چلتے ہو، دنیا کے پلنگوں پہ رہتے ہو۔ میرے نبی نے ان طالب علموں کے لیے فرمایا، یہ رحمت کے فرشتوں کے پروں کے اوپر سے چلتے رہتے ہیں۔ نعرۂ تکبیر! نعرۂ رسالت! مولانا عبدالرشید داوری صاحب! داوری صاحب کرا بنا! اور میانیو دوستو، میانیو بزرگو، میں گزارش کرنا چاہوں گا، علمِ دین حٲصِل کرُن چھُ ہر مردس، ہر زنہِ فرض۔ وۄنۍ کِنۍ أمِس چھُ حج کرُن، یہِ چھُس نا گۄڈٕ ہیٚچھُن۔ أمِس چھُ روزٕ تھاوُن، یہِ چھُس نا گۄڈٕ ہیٚچھُن۔ أمِس چھِ نٮ۪ماز پرٕنۍ، یہِ چھَس نا گۄڈٕ ہیٚچھِنۍ۔ وۄنۍ دَپہِ نہ حظ، فرصتٕے نَے چھَم۔ رۄب دَپٮ۪س، کٲم کامہِ سُم ٲس یا فرصت؟ ییٚلہِ کار اوسُے آسان ہیٚچھُن، بہتریٖن دُکان اوسُکھ گۄڈٕ چویِس کران، بہتریٖن کٲرۍگر اوسُکھ گۄڈٕ کٲسِب چویِس کران، بہٕ گژھٕ تٔمِس نِش، ساروی کھۄتہٕ ٹاپ کلاس آسہِ، یُس مےٚ قٲبِل بناوِ۔ کار حظ، کارس منٛز مِستٔرۍ، میکینِک، بیٚیہِ کانٛہہ چیٖز آسی بنُن، اَمہِ خٲطرٕ چھُنا بہتریٖن تجرُبہٕ کار ژھانڈان گۄڈٕنٮ۪تھ۔ ییٚلہِ اَمہِ خٲطرٕ گوٚو تجرُبہٕ کار ژھانڈُن، یَتھ چھِ حظ اَڑ والٕنۍ نکھ؟ ارے ہمیں تو رب نے اسی لیے بنایا ہے، وما خلقت الجن والانس الا لیعبدون۔ اللہ فرماتا، میں نے بندے کو صرف اور صرف اپنی بندگی کے لیے بنایا ہے۔ اور بندگی سیکھنے کے لیے ہمارے پاس ٹائم نہیں ہے، دنیاوی کام سیکھنے کے لیے ہمارے پاس بہت زیادہ ٹائم ہے۔ کتنی افسوس کی بات ہے، ییٚمہِ کامہِ خٲطرٕ أسۍ خۄدایَن بنٲے، تَمے خٲطرٕ نہٕ اَسہِ ہیٚچھنَس فرصتٕے۔ اصل چھُنہ پٮ۪وان نیرُن۔ تو دوستو، زندگی آمد برائے بندگی، زندگی بے بندگی شرمندگی۔ سبحان اللہ۔ وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی۔ سبحان اللہ۔ أسۍ چھِ کامیو موٗجوٗب نٮ۪ماز دَپان، وَلہٕ وۄنۍ پَرو ژیٖرۍ پَہَن۔ وۄنۍ کیٛاہ ژیر گوٚو شامَس یی۔ أڑۍ چھِ گٔمٕتۍ ییٖتۍ غٲفِل، دَپان، وۄنۍ کیٛاہ نٮ۪مازِ راگ چھا؟ خدایا رحم، یہ کتنی ہلکی بات سمجھی آپ نے۔ اللہ کی بندگی کو تم نے کتنا ہلکا سمجھ لیا ہے۔ شاہ ولایت علی المرتضیٰ رضی اللہ عنہ ییٚلہِ وضو ٲسۍ بناوان، روے اوس سفید گژھان۔ سبحان اللہ۔ چِٹہٕ سفید، چِٹہٕ سفید۔ دپان ٲسۍ، علی، کیا بات ہے، یہِ کیٛازِ گوٚو روے یوٗتاہ سفید؟ دپان اوسُکھ، مولا کی بارگاہ میں حاضری کا وقت آیا ہے، خدا کے خوف کی وجہ سے، اللہ کا ڈر مجھے ہو رہا ہے، اس کی وجہ سے میرا خون پیچھے جا رہا ہے۔ سبحان اللہ۔ وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی، بے وقتٕچ نماز چھے مذاق تہٕ فندو، بے وقتٕچ نماز چھے شرمندگی۔ علمدارن دوٚپ، صبح بولتے، رات گیا تہٕ روٗدُکھ رادا دِتھ، سنت فرض کر مال یاد۔ سنت فرض کر مال یادا، جنتس نی نادا دِ۔ وۄنۍ ییٚمِس نٮ۪ماز پرٕنۍ ہیٚچھِنۍ چھےٚ سا، روزٕ تھاوٕنۍ ہیٚچھِنۍ چھےٚ سا، أمِس گژھِ نہ حظ پتہ آسٕنۍ، بے روزٕ دار روزٕ، مےٚ ما پھٕٹن کُنہِ سۭتۍ روزٕ، مےٚ کَمہِ سۭتۍ روزن روزٕ سلامت، اتھ ما گژھٮ۪م نۄقصان گژھُن۔ ییٚمِس وۄنۍ حج کرُن ہیٚچھُن چھُ سا، ہیٚچھُن چھُ سا؟ اڑیو چھُ تھوٚمُت یاد، یہِ چھُ عٲلمن حساب، اَسہِ کیٛاہ پرواے؟ کٔرۍتو شٲہی، گٔے آزاد ژھۄپہٕ کٔرِتھٕے سٲری۔ اڑیو دوٚپمُت، یہِ گوٚو عٲلمن حساب، اَسہِ کیٛاہ، أسۍ پرو سیوٚد سادٕ نٮ۪ماز۔ قسم خدا کی، بہت خطرناک بات ہے یہ۔ بلکہ آمُت وننہٕ حدیث اندر، عٲلمہٕ سُنٛد گۄناہ چھُ اَکے گۄناہ، جٲہلہِ سُنٛد گۄناہ چھُ اکھ گۄناہ دۄگنہٕ یِوان۔ عٲلمس چھِ پرٛژھ گٲر گۄناہ کرنس، ژےٚ کیازِ کوٚرُتھ؟ مگر یہِ جٲہِل روزنس چھس نہٕ گۄناہ۔ کم از کم أمۍ اوس توتہِ ہیوٚچھمُت، دیٖنس سۭتۍ اوسُن ٹایم دیُتمُت۔ مگر اَن پڑھس یِن دۄشوٕنی چیٖزن حساب، اکھ نہ ہیٚچھنُک، بیٚیہِ گۄناہ کرنُک۔ ہیٚچھُتھ کیازِ؟ ہے زِ کانٛہہ دَپہِ مےٚ، بہٕ حض اوسُس سیوٚد صاحب، مےٚ نہ حض اوس پرواے، نہیں چلے۔ سیکھنا ضروری ہے، پڑھنا ضروری ہے۔ ییٚلہِ دُنیٲوی کامہِ خٲطرٕ ٹایم یی چھُس نہ ہیٚچھُن۔ بس بے شک، بے شک۔ واپس پننہِ گرِ کُن، ییٚمِس وۄنۍ نکاح کرُن، تٔمِس چھا گۄڈٕ نکاح ہیٚچھُن؟ بے شک۔ نکاح چھُنہٕ لۄکٕٹ چیٖزا اکھ۔ حضوٗرو فرموو، ییٚمِس صلٲحیت چھِ، سُے کرِ نکاح۔ بے شک۔ ییٚمِس نہٕ چھیی، سُہ کیٛاہ نکاح کرِ؟ ییٚمِس نہٕ پَیی اسلامن کیٛاہ ووٚن حقوٗقن متعلق، خاندارنہِ متعلق، خاندارس متعلق، آپسی تال میلن متعلق، أمۍ سٕنٛدۍ حق کیٛاہ چھِ، أمۍ سٕنٛز حق کیٛاہ، سُہ کیٛاہ ہیٚکہِ خاندارنہِ حق ادا کٔرِتھ؟ ہیٚکیٛاہ؟ أمِس چھُنا گۄڈٕ نکاح ہیٚچھُن؟ بے شک۔ یہِ ما چھُ مزٕ خٲطرٕ نکاح کرُن؟ اتھ چھِنا حقوٗق بڑان؟ بڑِ ؤنِو سٲری۔ اتھ چھِنا حقوٗق بڑان؟ حق تلفی اگر گٔیس، فتنہٕ گژھن نا، لڑایہِ گژھن نا، جھگڑٕ گژھن نا۔ لِتَسْكُنُوا إِلَيْهَا۔ رب دپان، مےٚ بنایہِ تُہنٛزٕ گرٕ واجنہِ، تاکہِ تُہۍ کٔرِو دِلن ہُنٛد سکوٗن یِمن نِش حٲصِل۔ سبحان اللہ۔ اگر یہِ دِلُک سکوٗن چھُ، لڑایہِ کیٛازِ گژھِ؟ جھگڑٕ کیٛازِ گژھِ؟ اگر گٔے، اَسہِ کیٛازِ نہٕ حل تگان کرٕنۍ؟ کالہٕ صُبحس کیٛازِ طلاق گژھان؟ امیُک زیادٕ وجہ چھُ لا علمی، بے خبری، مردن ہٕنٛز زیادٕ پہن، خواتینن کھالن نہٕ خطا زیادٕ کینٛہہ، مردن ہٕنٛز۔ یِمن نہٕ پَیی مےٚ کمہِ آیہِ چھُ گرٕ واجنہِ سۭتۍ کلام کرُن۔ یِمن نہٕ پَیی نبی پاک ٲسۍ اگر گرٕ منٛز لڑٲے گٔے، مار نہٕ کینٛہہ، چوب نہٕ کینٛہہ، لڑاے نہٕ کینٛہہ، لیکہٕ نہٕ کینٛہہ۔ پہلے نصیحت۔ اگر نصیحت سۭتۍ مانہِ نہٕ کینٛہہ، پھر بات بند کر۔ اگر امہِ سۭتۍ تہِ آیہِ نہٕ کینٛہہ، پھر بسترا الگ۔ اگر کٔژ چیٖز دِتۍ، کٔژ آپشن آیہِ؟ ژوٗرِم فرموو حضوٗرو، وۄنۍ ییٚلہِ نہٕ اوٚتانۍ تہِ سُدرِ، پھر ہاتھ اٹھاؤ، لیکن چہرے پر مت مارنا۔ ہائے ہائے ہائے، کیا آقا کی تعلیم ہے، چہرے پر مت مارنا کبھی نہیں۔ اسلامن ووٚن جانورس تہِ مہ لٲیِو بٕتھِس، انسانس ہٕنٛز چھنہٕ کتھے۔ یہ ہے اسلام۔ تو دوستو، میانیو بزرگو، میانیو دوستو، اگر وۄنۍ ژوٗرمہِ لٹہِ تہِ سُدرے نہٕ، وۄنۍ کیٛاہ ووٚننے؟ وۄنۍ ووت ژورو پتہٕ طلاقٕچ وٲرۍ۔ مگر اکھ، ترٛےٚ نہٕ کینٛہہ، ترٛےٚ تھٲے اسلامن حق أکِس مردس۔ عمر بھر ہیٚکہِ یہِ کٔژ دِتھ کُل؟ ترٛےٚ۔ عمر بھر ہیٚکہِ یہِ کُل، اللہ تعالیٰ بچٲیِن، توٚت مہ وٲتِن نوبت۔ اگر ضروٗرت پیٚیہِ مردس، سٲرسٕے عمرِ منٛز کٔژ ہیٚکہِ یہِ دِتھ؟ خٲلی ترٛےٚ۔ پتہٕ چھُس پنٕنۍ مجال، یہِ یکجا دیٖتن یِم یا ون باے ون دیٖتن۔ خدا تعالیٰ بچٲیِن، ییٚلہِ ضروٗرت پیٚیَس۔ ییٚلہِ یہِ ترٛیٚیِم دی، امہِ پتہٕ گٔے أمِس عمر بھر کے لیے پنٕنۍ گرٕ واجِنۍ حرام۔ وۄنۍ ہیٚکہِ نہٕ أمِس سۭتۍ نکاح کٔرِتھ۔ تتھ چھس پتہٕ بدل وتھ۔ سُہ چھُ بیٛاکھ اکھ حلالہ کرٕنۍ، کِتھ پٲٹھۍ کرِ پتہٕ بیٚیِس مردس سۭتۍ نکاح، پتہٕ ییٚلہِ سُہ طلاق دِیَس، ترٛایَس، ادٕ ہیٚکہِ أمِس سۭتۍ، سُہ چھُ پتہٕ لانگ پراسس اکھ، وہ بڑا مشکل ہے۔ مگر اسلامن ووٚن یہِ کٔژ دِ گۄڈٕ؟ ہاں۔ از ییٚلہِ ترٛےٚ دِتۍ مردن، ژےٚ طلاقِ شرعی دِتی ژےٚ مےٚ، بس، پتہٕ گژھن مُفتی صٲبس، محترم، نہ حض وۄنۍ کر عنایت، کیٛاہ دٔلیٖل؟ دَپان، نہ حض شرارت ٲس، اَتہِ فِکرے توٚر، دوٚپمَس، باورا، شرارتس منٛزٕے چھُ غصہٕ دِوان، محبتس منٛز کتہِ دی طلاق انسان؟ ہاں؟ اہن حض، یہِ چھُ اکثر، نہ حض، مےٚ نَے روٗد پانس تام شرارت، کٔر مےٚ دیُت طلاق۔ اہن یار، اسلام کیا گئے؟ حدود اللہ کیا گئے؟ یہاں نہیں چلے گی۔ حد اسی چیز کا نام ہوتا ہے۔ پتہٕ چھو پتہ بیٛاکھ چیٖز، ییٚلہِ علماء احنافن، کیٛازِ یِم چھِنا حدوٗدن تابع۔ علماء احناف چھِ، ییٚلہِ حد پھٕٹرایہِ کٲنٛسہِ، یہِ بنیو آوارٕ، یہِ بنیو نفس پرست۔ علماء احناف چھِ تابع قرآنس، سنتس، اجماعس۔ یِم حدٕ نٮ۪بر درٛاے۔ ییٚلہِ نہٕ وۄنۍ ییٚتہِ گوٚو مسلہٕ حل، اَتہِ ما مانٮ۪س مُفتی علماء یُس آسہِ، یعنی یہِ مُفتی حنفی، یہِ ما مانٮ۪س؟ یہِ دَپٮ۪س، یہِ گٔیی حرام۔ کیٛازِ قرآنُک مسلہٕ چھُ یہِ، حدیثُک مسلہٕ چھُ یہِ۔ أمِس سۭتۍ لگی نہٕ نکاح، یہِ گٔے ژےٚ پٮ۪ٹھ حرام۔ اسلامن ہے وَنیٛاوُے اَوَے، گۄڈٕ ہیٚچھ نکاح۔ اوے ونیو نے گۄڈٕ ہیٚچھ۔ ژےٚ ییٚلہِ ہیٚچھتھٕے، وۄنۍ ییٚلہِ ییٚتہِ کوٚرُکھ نا بس، ییٚتہِ نا دارالشفا قبلہ مُفتی صٲب، نہیں، نہیں، یہ حرام۔ لڑیوے۔ بیٛاکھ پارٹی چھِ وۄنۍ درٛامٕژ، تِمن ما چھُ دیٖنس سۭتۍ غرض، تِمن چھُ نفرس سۭتۍ غرض۔ بے شک، بے شک، بے شک، صحیح، صحیح۔ تِمن چھُنہٕ دیٖنس سۭتۍ غرض، تِمن چھُ نفرس سۭتۍ غرض۔ صحیح۔ نفر کِتھ پٲٹھۍ بنہِ؟ بناو آسان۔ ژھوٚٹراو سورُے۔ یِتھ پٲٹھۍ ژےٚ لُکھ پھسنے۔ 2 بجے ٲسۍ لُکھ پران نماز۔ بنٲیِو اَکے بجہِ۔ ہاں؟ اور ییٖژ چھا فرصت وۄنۍ لُکن؟ ژھوٚٹرٲیِو۔ السلام علیکم، اوٚڑ ہن پھِرِو نیٚبرٕ کنہِ۔ یِمن چھو نہٕ جوانن وۄنۍ زیادٕ فرصت۔ یِمن ؤسِو اَمی آیہِ۔ تُہۍ چھِو مےٚ گوٚو سٲری۔ اور أسۍ تہِ چھِ کٲہلی، أسۍ چھِ لبیک کران سٲرسٕے، اَسہِ ما چھُ سُہ ایٖمان اَکھ؟ أسۍ روزہو پابند پننٮ۪ن اسلافن ہٕنٛدِس دیٖنس پٮ۪ٹھ، اَسہِ ما چھُ یی سُہ؟ اَسہِ چھِکھ تِم ٹھوٗل بنٲومٕتۍ، ہورٕ تہِ تہٕ یورٕ تہِ دَکہٕ، ہوکُن آوٕے دَکہٕ تہٕ۔ تِمن گژھِ نفر بنُن۔ تِمو نیوٗ فتوا کٔڑِتھ، یُس ترٛےٚ طلاق دی اَکہِ لٹہِ، سُہ پیوٚو اَکے طلاق۔ دِتُکھ فتوا۔ وۄنۍ ؤنۍ تو مےٚ، ییٚمۍ یہِ غلطی کٔر، تَلہٕ مےٚ ؤنِو وۄنۍ، یہِ کُکُن گژھِ؟ بے راہ، بے راہ روی، یہِ پوٚک غلط وَتہِ۔ یہِ پوٚک غلط وَتہِ۔ اور میانیو عزیزو، یہِ چھُ وَتہٕ ژھانڈان، یہِ چھُ بہانہٕ ژھانڈان۔ اسلامن دَپیٛاس گۄڈَے ہیٚچھ۔ گۄڈَے پَکھ صحیح وَتہِ، دیٖن ہیٚچھ، علم ہیٚچھ، نکاح ہیٚچھ، حقوق ہیٚچھ، گَرٕ واجٮ۪ن ہٕنٛدۍ، بَچَن ہٕنٛدۍ، تاکہِ ژےٚ پیٚیی نہٕ غلط قدم تُلُن کینٛہہ۔ ییٚلہِ غلط قدم تُلُکھ، وۄنۍ چھِ علماء فتوا دِوان، اَتہِ چھُکھ یژھان دَپان، نہ، نہ، یَتھ گٔژھ کانٛہہ وَتھا نیرٕنۍ۔ کیٛازِ حدیث پاکس اندر چھُ آمُت، علامات قیامتو منٛز اکھ علامت یہِ تہِ، لُکھ پکن نہٕ علمس پتہٕ کینٛہہ، علمس پکناون پانس پتہٕ۔ علمس پتہٕ پکن نہٕ، بلکہِ علمس ہی پکناون پانس۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو یی، درٛاے پارٹی، جمہوٗر اُمت چھِ متفق۔ حضوٗر نہِ زمانہٕ پٮ۪ٹھٕ از برونٛٹھ 50 ؤری تام چھُنہٕ ثٲبتٕے ٲٹھ رکٲژ ترٲوی چھِ کٲنٛسہِ پجمٕژ۔ اگر کٲنٛسہِ رٮ۪وایت کُنہِ ساتہٕ أنِکھ، تھٲوٕکھ لیکھِتھ، معموٗلی ضعیف چھا، لیکھِکھ یتھ ہسا چھِ، مگر پجکھ نہٕ کینٛہہ۔ تہٕ ییٚتہِ چھِوا سٲری ہُشارٕے؟ امام مالک صٲبٕنۍ اکھ رٮ۪وایت چھِ انان یِم، مگر ییٚلہِ تٔمۍ سُنٛد پران، سُہ چھُ پانہٕ 36 رکٲژ اوسمُت پران۔ ہتا تٔمۍ أنۍ یہِ، تِہنٛز کٲم ٲس حدیث جمع کرُن۔ پانہٕ ٲس نہٕ تِمن اتھ پٮ۪ٹھ عمل کینٛہہ، کیازِ اصل عمل ٲس یہِ۔ تِہنٛز کٲم ٲس نبی سُنٛد اکھ اکھ کلام درج تھاوُن۔ پتہٕ ٲس محدثن ہٕنٛز کٲم، یہِ ضعیف چھا، کمہِ نوعیتُک چھُ، کمہِ نہٕ۔ مگر پانہٕ کٔر نہٕ تِمو تتھ پٮ۪ٹھ عملٕے۔ اگر زیادٕ ثواب تتھ آسہِ، تِم کرن ہا تیٚلہِ 20 کِنہٕ 8۔ لیکن محدثو منٛز چھُیی نہٕ کانٛہہ 8 وول۔ سبحان اللہ۔ نہ سٲری ؤنِو اگر یِمن صحاح ستس پٮ۪ٹھ تۄہہِ ناز چھُ، صحاح ستٕکۍ محدثین یِم چھِ، تِمو منٛز چھُنہٕ کٕہٕنۍ اکھ 8 وول۔ وہ 20 والے ہیں سب۔ سبحان اللہ۔ اب یہ نفس پرستی نہیں تو اور کیا ہے؟ ہاں؟ اب یہ انا پرستی نہیں تو اور کیا ہے؟ محدثن گٔے توٚتُے تام، یوٚتام یِمن ووٚے۔ ییٚتٮ۪س باسیو، یہِ چھُ اَسہِ نٮ۪بر، یہِ چھُنہٕ صحیح کینٛہہ۔ دبٲیِو ضعیف۔ أسۍ ٲسۍ راتھ أکِس کِتاب اکھ آمٕژ چھِ اَسہِ مکتبہ صوت الاولی طرفہٕ چھپٲمٕژ۔ البانی، ییٚمہِ صدی ہُنٛد نام نہاد محدث بنیومُت پانے۔ مطلب، چھو پتہ کمیُک محدث چھُ بنیومُت یہِ؟ غیر مقلدن ہُنٛد۔ یُس تہِ اعتقادس متعلق صحیح حدیث اصل چھُنہ، ضعیف۔ ضعیف۔ حضورو فرمو، ییٚمۍ حج کوٚر، میانہِ قبرِ ہٕنٛز زیارت کٔرٕن نہٕ کینٛہہ، فقد جفانی، تٔمۍ کوٚر مےٚ ظُلم، تٔمۍ کوٚر مےٚ پٮ۪ٹھ زیادتی۔ ضعیف۔ وسیلہٕ ضعیف۔ شفاعت ضعیف۔ امہِ نوعیتٕکۍ یِم تہِ، تُہۍ وٕچھِو خیال، توجہ کٔرِو۔ امام ترمذیَن یتھ حدیثس صحیح ووٚنمُت چھُ، تتھ چھُ یتھ زمانس منٛز مولوی نیران، یہ ضعیف ہے۔ اب امام ترمذی 1000 سال پہلے کے محدث کی بات مانو گے یا آج کے نام نہاد مولوی کی بات مانو گے؟ محدثین کی مانو گے یا آج کے مولوی کی مانو گے؟ حدیث پاک آمد نبی پاکس نش صحاح سبعہ۔ حضرت گاشی ناز چھن ترمذی نسائیُک حدیث۔ حضور فرموس گژھ زٕ رکعت نماز کر ادا، پتہٕ منٛگ دعا، اللهم إني أسألك أتوجه إليك بنبيك نبي الرحمة۔ یہِ چھُ نبی پاک ہیٚچھناوان، یہِ چھُ نبی ہیٚچھناوان پانہٕ۔ آز چھُ لُکھ وسیلس پٮ۪ٹھ لڑایہِ ژٕ وَن۔ ترمذیُک صحیح حدیث مبارک چھُ۔ فرموس گژھ نیر ما زٕ رکعت نماز پَر، اَمہِ پتہٕ منٛگ یہِ دعا، ہا خدایا، بہٕ چھُسے ژےٚ کُن متوجہ گژھان، مگر بنبيك نبي الرحمة۔ چٲنِس نبی، نبی رحمت سٕنٛدِ وسیلہٕ۔ سبحان اللہ۔ حضورو، ترمذی حدیث، پتہٕ ؤنۍ زِ یا محمدا۔ سبحان اللہ۔ پتہٕ ؤنۍ زِ یا محمدا۔ سبحان اللہ۔ اے ٹاٹھہِ نبی۔ یا رسول اللہ۔ بہٕ چھُسے یتھ حاجتس منٛز توجہ کران خدایس کُن چانہِ وسیلہٕ۔ وۄنۍ میانیو دوستو، کٔژ چیٖز ہیٚچھنٲے؟ وسیلہٕ تہِ ہیٚچھنٲے پانے نبیَن، یا نبی پکارُن تہِ ہیٚچھنٲے پانے نبیَن۔ سبحان اللہ۔ وۄنۍ ما کرِ کانٛہہ نام نہاد سوال، یِمن چھُنا یِم پیٖنتٮ۪ن منٛز پیٖنتۍ کڑان۔ وۄنۍ ما کرِ کانٛہہ سوال، موجودٕے۔ مےٚ دوٚپُس، نادان، نہ چھُکھ ژٕ ہُہ مانان، نہ چھُکھ ژٕ یہِ مانان، یہِ چھُے ژےٚ بہانہٕ۔ مگر بوز، راوی عثمان بن حنیف فرماوان، دپان، منٛزٕ گوٚو پہرا، یہِ آو گاش دار بٔنِتھ۔ نعرہ تکبیر، نعرہ رسالت۔ منٛزٕ گوٚو پہرا، یہِ آو گاش دار بٔنِتھ۔ ؤنِو وۄنۍ، أمۍ چھا یہِ دُعا حضوٗرس برونٛہہ کنہِ موٚنگمُت کِنہٕ أمِس دوٗرِ؟ اگر تُہۍ تھوڑا بیدار گٔژھِو، عثمان بن حنیف دپان، یہِ آو گاش دار بٔنِتھ۔ یہِ آو گاش دار، أمۍ کتہِ چھُ تیٚلہِ وۄنۍ موٚنگمُت یہِ؟ میانیو عزیزو، گویا یہ ضروری نہیں نبی کی بارگاہی میں یا رسول اللہ کہا جائے، تم جہاں کہیں بھی ہو، یا رسول اللہ کہنے کی حدیثوں میں دلیل آئی ہوئی ہے۔ سبحان اللہ۔ یُس یِمن باسیو پانس خلاف اہل سنتُک صحیح دلیل ضعیف۔ تو میں عرض کر رہا تھا دوستو، میانیو بزرگو، بچو، اپنے ایمان کو بچاؤ، ان یہودیت کے پروردوں کے شر سے اپنے ایمان کو بچانا ہے۔ اہل سنت سے ضرور وابستہ رہو، اعلیٰ حضرت کا دامن پکڑے بغیر تمہیں کام نہیں چلے گا موجودہ زمانے۔ سبحان اللہ۔ اعلیٰ حضرت کیا مخالفت زیادہ، وجہ کیا؟ کیونکہ انہوں نے اصل پردہ ہٹا لیا ہے ان کی غلطیوں سے۔ ان کا اصل یہودیت کا جو چہرہ تھا، وہ ننگا کر دیا، لوگوں کو دکھایا یہ مسلمان نہیں ہے، اسلام کے نام پر لوگوں کے ایمان کو چھیننا چاہتے ہیں۔ بس۔ بہرحال، مےٚ ووٚن گۄڈَے، یہِ جماعت چھِ کوٗشِش کران یِتھ پٲٹھۍ یِم بے راہ روا بنیمٕتۍ، یِتھے پٲٹھۍ باقین تہِ بے راہ روی غلط وتہِ پکناوان۔ دوستو، میانیو بزرگو، وۄنۍ کٔژ طلاق ہیٚکہِ مرد دِتھ عمرِ؟ وۄنۍ چھِنہ ہیٚچھِنۍ کِتھ پٲٹھۍ چھِم دِنۍ۔ جہل وہل ما چلہِ؟ جہلس منٛزٕے، لڑایہِ منٛزٕے دی طلاق، صلحس منٛز ما دی؟ اکثر طلاق کتھ منٛز چھِ پٮ۪وان؟ شرارتس منٛز۔ وۄنۍ کیٛاہ فرمووُس میانہِ نبی؟ فرموو، ییٚلہِ شرارت آسی کھسان، وضوٗ ٲسۍ بنان۔ وضوٗ ٲسۍ بنان۔ اگر نہٕ وضوٗ سۭتۍ، پتھر ٲسۍ بیٚہوان۔ اگر نہٕ، شۄنٛگان ٲسۍ۔ ییٚلہِ نہٕ کِہیٖنۍ تہٕ ژلان ٲسۍ۔ مۄکلیو غصہٕ، غصہٕ ژلہِ پانے۔ سبحان اللہ۔ فتنہٕ مۄکلہِ پانے۔ نہ، یوٚتام تاوَس نہٕ کینٛہہ، ختم کران۔ پانے نہٕ توٚتام نیرٕ نہٕ۔ ییٚتھس ہٹہٕ نہٕ توٚتام، یوٚتام نہٕ مارتھ ختم کران۔ یہِ چھُ قصد کران توٚتام نیرٕ نہٕ ییٚتہِ۔ ہتا نبی دپان چھُ، نیرٕ ژل، بچ، شیطان سٕنٛدِ شرٕ نِش بچ۔ سبحان اللہ۔ نبی کے راستے پہ چل، تمہیں گھروں میں سکون میسر ہو جائے گا، اتحاد و اتفاق کی زندگی بن جائے گی۔ وۄنۍ کیٛاہ فرمو نبی پاکو؟ نکاح کٔرِو مگر گۄڈٕ اونچے اونچے، سبحان اللہ بولو۔ اب کیا ہوگا؟ مےٚ ووٚن، کورِ بے راہ روا گژھنہِ، بچہِ بے راہ روا گژھٕنۍ، امیُک یہِ چھُ لاسٹ نتیٖجہٕ، رِزلٹ امیُک۔ مگر گۄڈٕ یِم غلطی گژھان چھِ، یِم انبار بنان، یُس لاوا بنان، یِہوٚے چھُ پھٹان پتہٕ۔ پتہٕ چھُ کوٗر بے حیا گژھان، پتہٕ چھُ لڑکہٕ شرٲبۍ بنان، پتہٕ چھُ یہِ بے حیا، پتہٕ چھُ معاشرُک یہِ بدتریٖن انسان بنان، پتہٕ چھُ ڈاکوٗ بنان، پتہٕ چھُ ژوٗر بنان، پتہٕ چھُ یہِ شرٲبۍ بنان۔ مگر یہِ چھُ واریاہن غلطین ہُنٛد لاوا پھٹان پتہٕ۔ حضوٗرو فرموو، بچس ییٚلہِ غذا دِیِو، ییٚلہِ وۄنۍ بچہٕ زاو، بچہٕ گوٚو حمل، زاو، وۄنۍ آو دُنیاہس۔ وۄنۍ کیٛاہ چھُ ووٚنمُت؟ رُت بُزرگان یُس کھٔزرٕ ہنا ژاپہِ، أمِس ترٛایہِ ٲسس منٛز۔ رُت بُزرگان یُس کھٔزرٕ ہنا ژاپہِ، گۄڈٕنیُک غذا گژھِ أمِس دُنیاہس منٛز کانٛہہ رُت بُزرگ ٲسس منٛز ترٛاوُن۔ یہِ کیٛاہ مطلب؟ أمِس گژھِ اثر اندر۔ شاہ جیلانس ووٚنُم پان۔ سبحان اللہ۔ غوث پاک عبدالقادر جیلانی رضی اللہ عنہ فرماوان، اکہِ دۄہ درٛاے یِم وتہِ۔ اتہِ ٲسۍ بہٕ تہِ وتہِ باے بچہِ گِنٛدان بالہِ۔ یِمو تُج بال، یہِ لٔج غوث پاکس بدنہِ مبارکس۔ یہِ پیٚیہِ برونٛہہ کنہِ پتھر تہٕ عبدالقادر جیلانی رضی اللہ عنہ چھِ کھڑا، مریدین خلفا چھِ کھڑا۔ یِم گٔے بڑٕ پریشان، دوٚپُکھ، یِمو بچو کٔر بڑٕ غلطی۔ مگر سٲری گٔے دم بخود، بچہِ ژٔلۍ، أڑۍ ہُرۍ یپٲرۍ ہُپٲرۍ۔ اورٕ چھُنہٕ برونٛہہ کُن برونٛہہ نِنس۔ بالآخرہ بچان اکھ تہٕ أمۍ تُج بال۔ درٛاو یہِ۔ دستگیٖر صٲب چھُ وٕچھان تہٕ أمۍ ترٛوو، دستگیٖر صٲبن کوٚر تبسم، اسنہٕ ہنا۔ دوٚپُس، "پیٖر، اَسُن کیٛازِ ترٛووُتھ؟" دوٚپنَس، "ییٚمِس بے غٲرت بچہٕ سٕنٛدِ بے غٲرتی پٮ۪ٹھ اوس مےٚ اَوَے آم اَسُن۔" ہُم گٔے حیران، دوٚپُس، "یہِ کیٛازِ، یہِ بچہِ، أمِس کیٛازِ چھِ بے غٲرتی؟" دوٚپُس، "اصل چھُ أمِس حرام غذا نفسس ژومُت۔" سبحان اللہ۔ مُریٖدیٖن گٔے دوان دوان، أہنٛزِ ماجہِ دوٚپُس، "موجی، غلطی ما چھےٚ گٔمٕژ؟ بچس مُتعلق آے شکایت۔" دوٚپنکھ، "نہ، نہ، یہ اپنی باپ کی اولاد ہے۔" اتی گٔے أہنٛدِس مٲلِس، دوٚپُس، "بابے، او بزرگ، ژےٚ کیٛاہ دلیٖلہ؟ بچس مُتعلق آیہِ شکایت۔" غوث پاکن دوٚپ، "یہِ چھُ بے حیا بچہِ، بے غٲرت بچہِ۔ أمِس کیٛاہ چھُے کوٚرمُت؟" دوٚپُس، "کِہیٖنۍ نہٕ، بہٕ چھُس بڑٕ سوٗنٛچِتھ سمجھِتھ غذا دِوان۔" دوٚپنَس، "یاد پاو ضروٗر، ذہن لگاو، کُنہِ جایہِ ما چھےٚ غلطی گٔمٕژ۔ یہِ چھُے غوث پاک دَپان، یہِ چھُ بے حیا بچہِ۔" أمۍ دیُت ذہن، أمۍ دیُت ذہن، لڑووُن، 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 تٔمِس پیوٚو یاد۔ دوٚپُن، آ، ییٚلہِ عبدالقادر جیلانی رضی اللہ عنہ ونان چھُ، پھر بات ان کی کبھی غلط نہیں ہو سکتی ہے۔ مجھے یاد آ گیا ہے کہ کیا بات ہے۔ میون بچہِ کیٛازِ چھُ بے روا؟ میون بچہِ کیٛازِ چھُ بے حیا؟ ولہٕ بوٗزِو کیٛاہ دٔلیٖل۔ اَکہِ دۄہ گوٚو مےٚ گرِکٮ۪ن خیال، بہٕ کھٮ۪مو مٮ۪وٕ۔ بہٕ درٛاس مارکیٹ، بہٕ گوٚوُس دُکاندارس، اَتہِ وُچھُم دُکاندارس مٮ۪وٕ لٲگِتھ۔ مےٚ دوٚپ، "مےٚ دیٖتو مٮ۪وا، مگر رُت پہن گوٚژھ آسُن، یہِ چھا موٚدُر کِنہٕ ژوٚک؟" دُکاندار سُنٛد تقویٰ وُچھِو کیٛاہ۔ دوٚپنس، "بہٕ ہٮ۪کَے نہٕ ؤنِتھ موٚدُر چھا ژوٚک۔ مےٚ چھے نہٕ پانس پتہ کینٛہہ، ژٕ نہِ مٔلۍ وُچھ کیٛاہ چھِ۔ اَپُز زانَے نہٕ بہٕ ووٚنمُت، مٔدرٮ۪ن ژوٚکۍ تہٕ ژوٚکٮ۪ن مٔدٕرۍ، بہٕ زانَے نہٕ اَپُز ووٚنمُت۔" کیٛاہ دُکاندارن ہٕنٛز تقویٰ تہٕ خوفِ خۄداے تہِ۔ آز چھُس برونٛہہ کنہِ تھاوان شوس لٲگِتھ اصل اصل، تہٕ پتہٕ ییٚلہِ برٕنۍ آسہِ نا، تِم گٔے پٔتِم۔ کٔمۍ تام دوٚپُن، اَتھ اوس کیٛاہ تام ڈسٹرکس نیران دۄد 100% پیور، بیٚیہِ اوس نیران ییٖتۍ تہٕ تیٖتۍ کوینٹل۔ دوٚپُکھ، تحقیٖق کوٚرُکھ، ریسرچ کوٚرُکھ، تَتہِ چھِ گٔمژٕ گٲو 60% کم۔ ڈسٹرکس ناو ہٮ۪مہٕ نہٕ وۄنۍ، سُہ ما گژھِ تھوڑا زیادتی پہن۔ گٲو چھِ گٔمژٕ 60% کم، مگر دۄد چھُ 100% برابر نیران۔ یِم ییٚلہِ سَنے، دوٚپُکھ، یہِ کیٛاہ دٔلیٖل؟ اگر 60% گٲو کم گٔے، دۄد کیٛازِ نیرِ 100%؟ اَتھ تہِ گژھِ گژھٕنۍ 60% کم۔ اَتہِ ییٚلہِ نظر دِژٕکھ، اَتہِ تھٲومٕژ گرٕ والیو زٕ زٕ واشنگ مِشیٖن۔ ہتا تُہۍ کیٛاہ کران؟ أکِس منٛز پَلو، بیٚیِس منٛز دۄد رَلاوان۔ یہ ہمارا حال ہے، یہ ہمارا حال ہے۔ اور یِم دوا ایجنسی اکے دکے کو چھوڑ کر جو انسانیت کی تحفظ کے لیے کام کرنا چاہیے تھا ان کو، تِمو بوٚر کیپشولن منٛز مکاے اوٹ، 150 کیپشول کھیٚیِو، کٔرِو شٲہی۔ کیا بنے گا اس قوم کا؟ اور ہم کہتے ہیں ہمارے اوپر ظلم ہو رہا ہے، ہم کہتے ہیں ہمیں مصیبتوں میں پھنسایا گیا ہے۔ خود محاسبہ کر، ہم کیا کر رہے ہیں، پھر سوچ ہمارے ساتھ کیا ہو رہا ہے۔ یہ تو ہونا ہی ہونا ہے۔ اللہ کا یہ وعدہ نہیں ہے کہ تمہارے اوپر ظلم ہوگا، تشدد ہوگا۔ رب کا وعدہ ہے، لا تهنوا ولا تحزنوا وأنتم الأعلون إن كنتم مؤمنين۔ بلند تو تم ہو، اعلیٰ تو تم ہو، لیکن ایک شرط ہو، إن كنتم مؤمنين۔ سبحان اللہ۔ اگر تم صحیح مومن ہو، سچے مومن ہو، شہنشاہیت تمہارے لیے، بلندی تمہارے لیے، کامیابی تمہارے لیے۔ میٲنۍ نبیَن فرمو، صحابہ صٲبو دوٚپ، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ دیٖتو جواب، سانہِ خٲطرٕ چھا مرُن بہتر کِنہٕ زیُن بہتر؟ دوٚپنکھ، یوٚتام حکمران اصل روزن، ٹھیٖک ٹھاک روزن، دیندار روزن، بیٚیہِ یوٚتام مالدار سخی روزن، بیٚیہِ یوٚتام مردن ہٕنٛدۍ مسٲیِل مردٕے حل کرن، توٚتام چھُ تُہنٛدِ خٲطرٕ زِندٕ روزُن بہتر۔ فرمٲیِکھ، ییٚلہِ یِمن ترٛٮ۪ن چیٖزن اُلٹہٕ گژھِ، حکمران بنن بے دیٖن، عہدیدار بنن۔ حکمران چھُنہٕ میون غرض صرف CM تہٕ PMٕے یوت، لۄکٹہِ درجہِ پٮ۪ٹھ ہیٚرمِس درجس تام یِم تہِ عہدیدار چھِ، یہِ ٲسۍتن درسگاہُک خزانچی، ییٚلہِ یہِ تہِ بِگڑِ، یہِ ٲسۍتن مسجد ہُنٛد خزانچی صدر، ییٚلہِ یہِ تہِ بِگڑِ۔ از چھِ مسجد کمیٹین پٮ۪ٹھ لڑایہِ وۄتھان، جھگڑٕ وۄتھان، فتنہٕ وۄتھان۔ بٕے گژھٕ صدر بنُن، بٕے گژھٕ صدر بنُن۔ بے شک۔ زمانہٕ اوس، لُکھ ٲسۍ عہدو نِش ژلان۔ زمانہٕ اوس، خۄداے سٕنٛدِ خوفہٕ سۭتۍ ٲسۍ لُکھ عہدو نِش ژلان۔ اور از چھِ لڑایہِ کران رٹ۔ الٹا ہو گیا۔ دوٚپنس، ییٚلہِ عہدیدار بگڑن، ییٚلہِ مالدار کنجوس بنن، اور ییٚلہِ مردن ہٕنٛدۍ مسلہٕ زنہِ حل کرن۔ عہدن پٮ۪ٹھ بیہن کم، مردن آسہِ پٮ۪وان برونٛہہ کنہِ بِہُن، یِمے کرن حل۔ حضورو فرمو، پھر دعا قبول ہونے کی امید مت رکھنا، بلکہ پھر تمہارے لیے مرنا ہی بہتر۔ دوٚپنکھ، آ، ییٚلہِ بہٕ دُکاندارس نِش گوس، اتہِ وُچھُم رٕتۍ مٮ۪وٕ۔ أمۍ دوٚپ، دوٚپُن، مےٚ چھے نہٕ پتہ ژوٚکۍ چھا مٔدٕرۍ چھا۔ وۄنۍ دوٚپ مےٚ، مےٚ دوٚپ، اگر بہٕ ہٮ۪مہٕ گرٕ نِیَم، تتہِ دپہِ خاندارٕنۍ، یِم کیٛاہ نِیَم، ترٛےٚ زن درٛاے ژوٚکۍ۔ وۄنۍ اگر بہٕ اکھ کھٮ۪مہٕ، سُہ درٛاو ژوٚک، توتہِ چھِ مےٚ أکِس پونٛسہٕ برٕنۍ۔ لہذا تِژھ کانٛہہ ترکیبا کرٕ ہا بہٕ، یُس زن بہٕ ژوٗنٛٹھ تہِ وٕچھِ ہا، مٮ۪وٕ وٕچھِ ہا، یہِ چھا ژوٚک کِنہٕ موٚدُر، مٔلۍ تہِ پیٚیہِ ہِنم نہٕ پتہٕ ہیٚنۍ، اگر ژوٚکۍ درٛاے۔ پونٛسہٕ پیٚیہِ نہٕ برٕنۍ۔ بہرحال، فرماوان، مےٚ ٲس چندس سٕژن، یہِ کٔڑٕم تہٕ یہِ ترٛٲوٕم ژوٗنٛٹھِس منٛز۔ ییٚلہِ سٕژن ترٛٲوٕم، امہِ پتہٕ ژٕشِم یہِ۔ زیٚیِکۍ سۭتۍ دیُتنس پھیش۔ یہِ باسیٚم ژوٚک، یہِ ووٚتھ سرٛیٚح بۄن کُن۔ دوٚپنس، پتہٕ ہیٚتۍ نہٕ مےٚ یِم ژوٗنٛٹھۍ مٔلۍ، مگر یہِ بچہٕ لوٚگ امہِ پتہٕ حمل۔ مجھے پورا یقین ہے یہ اسی سوئی پر جو رس سیب کا لگ گیا، اسی کا اثر ہے کہ یہ بے حیا ہو گیا۔ اب مجھے جواب دے دو دوستو، یُس اَسہِ بے راہ روی تھوٚمُت ناو کورٮ۪ن ہٕنٛز بے پردگی تہٕ بچن ہٕنٛز بے حیٲیی، یہ تو اس کا لاسٹ اسٹیج ہے، یہ اس کا پھر لاوا جو پھٹ رہا ہے، جو ہماری غلطیوں کا پہاڑ بن گئے ہیں، انہی پہاڑوں کا جو لاوا ہماری بے حیا اور بے غیرت نوجوانوں کی شکل میں۔ اگر صالح بچے اور بچیاں بنانا ہے، پہلے والدین کو صالح بننا پڑے گا، بچوں کی تربیت کا صحیح سامان کرنا پڑے گا، ان کو اچھی اچھی باتیں سنانا پڑے گا۔ أنٛدرٕ کنہِ چھُ مول آسان بِہِتھ، أمِس چھُ نیٚبرٕ کنہِ ژھانٛڈنہٕ یِوان مسجد کمیٹی درسگاہ وٲلۍ رۄپیہِ 10 خٲطرٕ، دَپان چھُس، "مُنوٗ جی، نٮ۪بر نیر"، دَپُکھ، "اَتہِ چھُیی نہٕ۔" پتہٕ چھُ سُہ تہِ دَپان چھُ، "ابوٗ، اَتہِ چھُیی نہٕ۔" یہ حال ہے۔ اب ان بچوں کا کیا بنے گا؟ اتنے بے غیرت بچے کہاں، کس معاشرے میں پھر بن جائیں گے؟ بہرحال میانیو دوستو، اگر صحیح معاشرٕ یژھان چھِ بناوٕنۍ، رُت ماحول یژھان چھِ بناوٕنۍ، بے راہ روی نِش یژھان، اپنے گھروں میں دینی ماحول بنا لو، نبی کی تعلیمات کو پڑھو، اپنے گھروں میں مصطفیٰ کی درسگاہیں قائم کرو، اپنے بچوں کو بہترین سے بہترین دینی استاذ کا انتظام کرو، جو اس کو روحانی تربیت بھی کرے گا، ظاہری تربیت بھی کرے گا انشاءاللہ۔ اللہ تعالیٰ تھٲینو سارنٕے سلامتی سان۔ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا اتقوا اللہ، اے مومنو، اللہ سے ڈرو، خدایس کھوژِو، وقولوا قولا سدیدا، امہِ پتہٕ ؤنِو پٔز کتھ، سیٚز کتھ، یصلح لکم اعمالکم، خدا کرِ تُہنٛدۍ اعمال رٕتۍ، اصل، بہتر بنایہِ، ویغفر لکم ذنوبکم، اللہ تعالیٰ دی تُہنٛدٮ۪ن غلطین معافی۔ امہِ پتہٕ فرماوان، ومن یطع اللہ والرسول، ییٚمۍ وۄنۍ اطاعت کٔر خداے سُنٛد رسول، فقد فاز فوزا عظیما، اللہ تعالیٰ فرماوان، بے شک لٔب أمۍ بٔڑ کامیٲبی۔ سبحان اللہ۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ بٔڑ کامیٲبی نصیٖبس۔ بہٕ چھُس تحریک صدر اولیاء جموں کشمیر کہِ طرفہٕ قبلہ محترم میر غلام الدین نقیب صٲب، بیٚیہِ أہنٛدٮ۪ن جملہ رفقاہن، دارالشفا کٮ۪ن کارکُنن، یِمن طلبہن، اساتذہن مبارک باد دِوان کانفرنس ہُنٛد اہتمام کرنہٕ خٲطرٕ۔ اللہ تعالیٰ کٔرِن یِمن قبوٗلیت، یہِ محنت سارنٕے انشاءاللہ۔ یہِ بنِن اہل سنت خٲطرٕ بلندی، کامیٲبی ہُنٛد ذٔریعہٕ انشاءاللہ۔ تُہُنٛد یوٚت یُن تھٲیِن اللہ تعالیٰ قبوٗل انشاءاللہ۔ سلامت مولا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یِم بیمار تِمن بخش شفا، یِم بے روزگار تِمن دِ روزگار۔ اسہِ کر ہمت و حوصلہ عطا، خدمت دین، خدمت اہل سنت، خدمت خلق اللہ کرنُک یہِ توفیق۔ اہل السنہ والجماعتُک یہِ باغ پھٔلراو، تھاو در امن و امان۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ السلام علیکم۔